বাবা জি দরজা করো বাবা জি হাতে চ পাতাই গন্ড করি দছ মে গচা ইমে জাদ গন্ড পরা ইম জান ই ছিন ইমন বিহারি বানো ওরে নজরে কি গচা হাতে ইম কাশির জান গবই গমই দে হাতে আম ই বিহারি ইম জান বিহারি বোজা খবর কেন দলিল জাস چھم سوالا بت کر یمس ست کتا وتا وچھو یہ کاشر تہ کیا جواب دیالس شاید تم دہ اسمت کرہیم مز یا تہ اسمت چن یا تہ اسمت چار کول سوان کن تار کول تم کی چھ مے لوگمت پنس پانس تہ چھ یہ کمال کاک یود بہ گوس تہندی لڑکہ مے ونان چھ ببر چیر تہ چھو پتہ بہ بہ دہ کوینٹل تلان نکھس گو آز چھتوس بہ تھوڑا بہت اینڈیا اکھ چھ مے تہ چھ پتہ رات اوس آمت ہمن جمال صٲبن چھ نا جمال صٲبن تمن اوس آمت رات پوٚژھ دپا تمو کرکھ کٲم تمو أنۍ رِستہٕ کباب گۄشتاب کباب کۄکُر ماز تمام چیٖز أنِکھ ییٚلہِ زَن کہِ دَپان پوٚژھ ووت لگ بگ پانٛژَن ساسَن رۄپیَن پٮ۪ٹھ سُہ چھا پوٚژھٕے اوسمُت کِنہٕ سُہ کیٛاہ بَلاے چھُ اوسمُت ہَتا تٔمِس آسہِ ہے خٲرٕے جامٕژ نہ ژٕ بوز وارٕ دَپان گٔے کٲم جمال کاکَس چھُ اوسمُت زَبردست شرارت یُتھ پوٚژھ گژھِ ہا سانہِ ہیرِ کھَسُن دَپان ہَسا چھُ اوسمُت نیٚبرِم پوٚژھ دَپان بہرحال کھیوٚ یِم راتَس بَرپوٗر دَپان صُبحٲے گٔے کٲم تہٕ أمۍ ووٚن پٲنٛسہِ بہٕ نیرمو اَتہِ اوس فون ہے فلایِنٛٹ ہَسا گٔے مِش تہٕ دَپان أمۍ ووٚن پٲنٛسہِ بہٕ ہَسا بیٚہم بیٚیہِ راتَس دَپان گٔے کٲم جمال کاکَن ییٚلہِ بوٗز یہِ پونٛسہٕ ہا چھِ آز تہِ راتَس دَپان زَنہِ چھَنہٕ مانا گانَس منٛز وَژھنُے دَپان جمال کاکَن لٲنۍ کرٛینٛکھ تَل سا یہِ پوٚژھ والیون بۄن یہِ کَرِ ہے ییٚمِس وۄتھٮ۪س تھپھ اَتا گوٚو نا تِمو وولُکھ پوٚژھ بۄن وۄتھ گَڑنہِ گوٚو سُہ کیٛاہ بَلایا چھِ ٲسمٕژ پَتہٕ پوٚچھنَکھا تٔمۍ پٔتھۍ اَنہٕ بوز ژٕ بِہاریا اَصٕل پٲٹھۍ بوزٕ دَپانا جمال کاکَن چھُ ووٚنمُت لیکھ ژٲرِتھ تٔمِس ہا أنِوُن یہِ بِہٲرۍ بۄن وٲلِتھ یا کَڑناوَن بہٕ گُہہ بیٚیہِ ہا رَٹِو وُژھ یہِ چھا پوٚژھ دَپہَن ہا بِہٲرۍ او دَپان ہسا لوگ برٛژھنہِ سونٛچان چھَس کُس تاوَن اوس مےٚ تقدیٖرَس کَم کَم رِشتہٕ آیا مےٚ خبر مےٚ کیٛاہ کوٚر آز أمِس رٮ۪تھ ووت مےٚ وَنان مےٚ اَن پھٮ۪رَن وۄنۍ ووت مارٕچ تہِ ژےٚ چھی باسان بہٕ چھَس ییٚمہِ گَرِچ نوکرٕے اَمہِ کھۄتہٕ بہتر چھُ بہٕ دِمہٕ پانَس پھٲنٛسی أمِس کیٛاہ سا گوٚو ہے پھٮ۪رَن ہے تِلہٕ وٲلِس نِش چھُ ہے ہے تَل سا اَتھ شیٖٹَس کَڑ واش رَٹھ بہٕ چھَس نہٕ نوکرٕے